توفیق۔ اللہ تعالیٰ بنٲیِن یہِ جمعہ سانہِ خٲطرٕ رحمتُک ذٔریعہٕ، مغفرتُک ذٔریعہٕ، ہدایتُک ذٔریعہٕ۔ اور یِم تہِ سہو خطا وٕنیُک تام ٲسۍ گٔمٕتۍ جانے انجانے منٛز، اللہ تعالیٰ کٔرِن تِم سٲری سہو خطا معاف۔ اور رٕژ نیت سان دِیِن وٕنکیٚس وننُک تہِ توفیق، بوزنُک تہِ توفیق، اور ؤنِتھ بوٗزِتھ دِیِن سارنٕے عملہِ ہُنٛد توفیق۔ اور یِم تہِ سٲنۍ حاجات، پریشٲنی، بٮ۪مار دٲری، قرض دٲری، یِم تہِ حاجات وٕنکیٚس أسۍ چھِ دِل منٛز روزو رۄبِ ذوالجلالس التجا کران، کیازِ یِم چھِ تِم اوقات یتھ متعلق بار بار چھُس بہٕ ہر جمعہ ونان کہِ فرمو امام الانبیاء محمد عربی صلی اللہ علیہ وسلمو کہِ جمعہ دۄہ چھُ اکھ گٔر سۄ آسان یتھ منٛز یہِ کینٛژھا مومن بندٕ منٛگان اللہ تعالیٰ چھُ قبول کران۔ اس لیے پوٗرٕ جمعہ دۄہس گژھِ انسان روزُن دُعاہن منٛز۔ کٲم تہِ آسہِ کران، آفسس پٮ۪ٹھ تہِ آسہِ، لیکن دِلس منٛز گژھِ آسٕنۍ بس التجا خۄدایس کُن، دِل گژھِ آسُن خۄدایس سۭتۍ رٔلِتھ۔ پاے چھنہٕ کُس چُہ، کُس عمل، کُس رکعت، کُس دُعا، کُس سبحان اللہ، کُس الحمدللہ گژھِ اللہ تعالیٰ ہس پسند، اور سُہ کرِ انشاءاللہ أسۍ سارنٕے مغفرتُک انشاءاللہ۔ قرآن پاکٕچ آیت پٔر مےٚ، بیٚیہِ پوٚر مےٚ اکھ حدیث پاک، یُس یہِ تقریباً یُس نسبتُک مضموٗن آز کنکلوٗڈ گژھِ، اختتام گژھِ۔ تہٕ مختلف واقعات تہِ ؤنۍ مےٚ، اور اُمید چھےٚ مےٚ، یُس تہِ ماشاء اللہ ییٚتہِ الحمدللہ سٲری چھِ ذی شعوٗر سمجھن وٲلۍ، تہٕ کینٛہہ نتہٕ کینٛہہ خاکہٕ آسہِ ذہنس منٛز سمجھ آمُت کہِ نسبت ونانٕے تہٕ ونان کتھ چھِ۔ اور مختلف واقعات تہِ کٔرۍ اتھ پٮ۪ٹھ مےٚ بیان، تاکہِ یہِ ترِ سمجھ، اکھ ذہنس منٛز روزِ کہِ کیٛاہ چھُ پتہٕ ییٚلہِ انسان صاحبِ نسبت بنان چھُ، ییٚلہِ أمِس تعلق پنُن مضبوٗط چھُ گژھان اللہ تعالیٰ ہس سۭتۍ اور جناب محمد عربی صلی اللہ علیہ وسلمن سۭتۍ، پتہٕ چھِ أمۍ سٕنٛز زندگی عام زندگیو کھۄتہٕ الگ زندگی آسان۔ تعلق چھُ أسۍ سارنٕے، ییٚمۍ تہِ وٕنیُک تام کلمہٕ پوٚر، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، کُنہِ نتہٕ کُنہِ حدس منٛز چھُ أمِس تعلق خۄدایس سۭتۍ، خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمن سۭتۍ۔ لیکن اتھ تعلقس اگر نہٕ محنت گٔے، یہِ چھُ دۄہ کھۄتہٕ دۄہ کمزور گژھان۔ اور تتھ منٛز یُس مےٚ گۄڈٕنِچ ابتدا ونے، یہِ تعلق مضبوٗط کرنہٕ خٲطرٕ، یا بیٚیہِ کٮ۪ن لفظن منٛز، پنُن یُس یہِ نفسِ امارہ چھُ یا نفسِ لوامہ چھُ، یہِ نفسِ مطمئنہ بناونہٕ خٲطرٕ کٕم مرحلہٕ چھِ گۄڈٕ؟ تَمیُک گۄڈٕنیُک مرحلہٕ اگر تۄہہِ یاد آسیو، سُہ گژھِ توبہٕ۔ کہِ پٔتِم سٲرٕے زندگی مٔشراوٕنۍ، توبہٕ کرُن، گۄنہن ہٕنٛز زندگی مٔشراوٕنۍ، نیک چھِ یاد تھاوٕنۍ، پٔتِم سٲرٕے گۄنہن ہٕنٛز زندگی مٔشراوٕنۍ اور پنٕنۍ زندگی أکِس نَیہِ وَتہِ پٮ۪ٹھ کھڑا کرٕنۍ۔ اور تَتھ خٲطرٕ وَنے مےٚ، مضبوٗطی اختیار کرنہٕ خٲطرٕ چھُ پنُن پان تِتھٮ۪ن لُکن منٛز بِہُن، تِتھٮ۪ن لُکن منٛز وۄتھُن بِہُن تھاوُن، یِم لُکھ خۄدایس نزدیٖک آسن، یِمن نسبتُک معاملہٕ سانہِ کھۄتہٕ مضبوٗط آسہِ، یِم صُبحن شامن خۄدایہِ سٕنٛز یادِ منٛز آسن آسان مشغوٗل، یِمن صُبح پٮ۪ٹھ شام تام گۄنہن ہُنٛد ارتکاب آسن نہٕ زیادٕ گژھان کینٛہہ، یِم خۄدایس کھوٗژۍ کھوٗژۍ آسن زندگی گُزاران۔ پنُن وۄتھُن بِہُن تھاوو یِتھٮ۪ن اشخاصن سۭتۍ، کیازِ ژوٗنٛٹھِس وٕچھِتھ چھُ ژوٗنٛٹھ رنٛگ رٹان۔ تہٕ مُمکِن چھُ ییٚلہِ یِمن سۭتۍ وۄتھُن بِہُن تھاوو، سانہِ زندگی منٛز تہِ ما لارِ یُتھُے کانٛہہ رنٛگا۔ اور تَتھ خٲطرٕ وَنے مےٚ، یُس چاہے تعلق چھِ أسۍ وَنان، کانٛہہ پَنُن مُرشِد بَناوُن، کانٛہہ اُستاد بَناوُن، یِم تہِ ناو تھاووس، کانٛہہ پیٖر بَناوُن، ہاں، یا تَتھ ماحولَس منٛز وۄتھُن بِہُن، ہاں، یَتھ منٛز رٕتٮ۪ن ہُنٛد وۄتھُن بِہُن آسہِ، تَمہِ سۭتۍ چھُ اَکھ مُستقل اِنسانَس منٛز تبدیٖلی یِوان۔ واز بوزنہٕ پَتہٕ چھُ أڑِس گٲنٛٹَس کھنٛڈَس اثر روزان، 2 گٲنٛٹَن، دۄہَس کھنٛڈَس اثر روزان، لیکن نیٚبرِم ماحولٕچ گنٛدگی چھےٚ ییٖژاہ کہِ گٲنٛٹہٕ پَتہٕ تہِ چھُنہٕ سُہ واد یاد روزان۔ اَڑٮ۪ن چھَنہٕ دِگرَس پَیی آسان، آز اوسا تہِ جُمعہ کِنہٕ۔ اکثرن چھُ یہِ گژھان۔ دِگرَس وَنان، ہے، آز کُسا وار؟ حالانکہِ 1.5 گٲنٛٹَس چھُ أمۍ واز بوٗزمُت۔ یا بیٛاکھ مرحلہٕ یہِ تہِ کہِ أمۍ سٕنٛدِ خٲطرٕ چھُ جُمعہ تہِ تیُتھُے تہٕ باقٕے دۄہ تہِ تِتھی۔ برونٛٹھ ٲسۍ دَپان، اگر کُنہِ وِزِ خۄدا نخواستہ گَرَس منٛز بَچَس فجر نماز گَری پَرِ ہا، پَتہٕ اوس مول وَنان، "ہے، آز آسہِ جُمعہ، کم از کم آز یہِ مسجدِ منٛز فجرَس۔" پَتہٕ ٲسۍ تُلان، ٹھُک ٹھُک کَران، دروازٕ ٲسۍ زِٹھۍ پھٕٹراوان، "ہے نہ، تھوٚد ؤتھِو، جُمعُک مُبارک دۄہ چھُ، آز تہِ چھا اَتھ دۄہَس پٮ۪ٹھ تہِ روٗزِوا تُہۍ شۄنٛگِتھ؟" لیکن سٲنِس بَچَس تہٕ بٔچی چھُ آز جُمعہ تہِ تیُتھُے تہٕ آتھوار تہِ تِژھٕے۔ سُہ چھُ جُمعہ دۄہ تہِ بَٹوارِ دۄہ تہِ 10 تام شۄنٛگِتھ، آتھوارِ دۄہ تہِ 10 تام شۄنٛگِتھ، اور جُمعہ دۄہ تہِ خۄدا نہٕ۔ حالانکہِ آز چھِ راتھ ییٖژاہ وسیع۔ وٕچھ رۄب سُنٛد نظام کیٛاہ چھُ، ہا؟ یہِ دۄہُک ژھۄٹُن تہٕ زیٹھُن، اَتھ منٛز تہِ چھُ خۄداے سٕنٛدِ طرفہٕ نِشٲنی۔ لیکن اولو الالباب، سونٛچن والٮ۪ن خٲطرٕ۔ یِہوٚے دۄہ اوس جوٗنس منٛز تہِ، جُلایَس منٛز تہِ، اور یِہوٚے دۄہ چھُ ڈسمبرس منٛز تہِ۔ لیکن خۄدایَن کِتھ پٲٹھۍ زیٹھرٲو راتھ، دۄہ کِتھ پٲٹھۍ زیٹھرٲوُن، اور بیٚیہِ یکدم تہِ زیٹھرٲوُن نہٕ، اَکہِ اَکہِ مِنٹہٕ چھُ ژھٔٹراوان تہٕ زیٹھراوان، پَیی چھَنہٕ لگان۔ سکوٗل وٲلۍ چھِ گٲنٛٹہٕ یا 1.5 گٲنٛٹہٕ اِکوَٹَے والان یا کھالان، چھِنہ؟ وۄنۍ حظ گٔے مارنِنٛگ ٹایم، 1.5 گٲنٛٹہٕ برونٛٹھ چھِ۔ راتھ تام ٲسۍ 9 بجہِ گژھان یا 8 بجہِ گژھان، کیٛاہ چھُ، مےٚ چھُنہٕ آز ایٚگزیکٹ پَے کینٛہہ، بہٕ چھُس مِثال وَنان۔ 7 بجہِ ٲسۍ گژھان 8 بجہِ، وۄنۍ حظ ہیوٚتُن دۄہ ژھۄٹُن، وۄنۍ گوٚو یا تۭر ہیٚژٕن وَسٕنۍ، وۄنۍ حظ ییٖزیو 9 بجہِ، گٲنٛٹہٕ گوٚو رَدو بدل۔ لیکن خۄداے کیٛاہ چھُ پننٮ۪ن بنٛدن ہٕنٛدٮ۪ن مِزازس تہِ کیٛاہ کران؟ رعایت۔ اگر اِکوَٹے گٲنٛٹہٕ ہیوٚر بۄن کوٚر، مُمکِن چھُ ہیٚکہِ نا ؤتھِتھ، نہ ہیٚکہِ نا ؤتھِتھ۔ اس لیے بناو بہٕ نظام یِتھ پٲٹھۍ کہِ اکھ اکھ مِنٹ کیٛاہ کھسہِ یا اکھ اکھ مِنٹ وسہِ، تاکہِ یِمن گژھِ نہٕ فِکرِ تہِ ترُن مِزاز حساب۔ تو یہِ چھُ رۄب سٕنٛز شفقت اَسہِ پٮ۪ٹھ۔ تو ییٖژاہ بٔڑ راتھ، یُس کھۄفتن اوترٕ تام 9:30 اوس، آز کٔژِ بجہِ چھُو تۄہہِ؟ 7:20 چھُ آز، 7:10 چھا؟ چلو، 7:20، 7:10، سودٕ۔ گوٚو 8 تام اگر اِنسان نماز تہِ پرِ، بتہٕ پھوٚلہ تہِ کھیٚیہِ، 9، 9:30، 10 تام تہِ ہیٚکہِ شیٚنٛگِتھ۔ گوٚو 1، 10، 11، 12، 1، 2، 3، 4، 5۔ نماز کٔژِ بجہِ چھُو؟ 6 بجہِ۔ گوٚو 8 گٲنٛٹہٕ نیٚنٛدٕر چھے، یِم چھَنہٕ کم۔ 8 گٲنٛٹہٕ نیٚنٛدٕر۔ ساینٹِفِکلی چھُ أکِس عام جسمس خٲطرٕ 6 ٹُو 7 گٲنٛٹہٕ ٹھیٖک، بٔڑِس ایڈلٹس خٲطرٕ۔ بچس چھِ 10 گٲنٛٹہٕ تام اجازت دِوان ڈاکٹری حساب۔ لیکن أکِس ایڈلٹس خٲطرٕ چھِ 6 ٹُو 7 گٲنٛٹہٕ اِنف آسان کہِ پوٗرٕ جسمٕچ تھکاوٹ نیرِ۔ تَلہٕ حظ وٕچھِو، سانٮ۪ن فجرس گوٚوا اضافہٕ کینٛہہ؟ نہ۔ تِتھی یِم زٕ صف رٮ۪تہٕ کالہِ جوٗن جُلایَس منٛز ٲسۍ، تِمے چھِ آز تہِ۔ کیٛازِ؟ Time management. کٲشرِس چھُ سورُے کینٛہہ، لیکن وقتٕچ قدرا چھَس نہٕ۔ گٲنٛٹہٕ واد ضایع، گٲنٛٹہٕ واد فضوٗل گفتگو منٛز ضایع۔ اگر تُہۍ تہٕ بہٕ صُبح پٮ۪ٹھ شام تام پننٮ۪ن کتھن پانے حساب کرو، دپو مےٚ کۭژاہ کتھٕ کرِ آز یِم لایقہِ کار آسہٕ، یِمن کانٛہہ مقصد اوس، اور تِم کتھٕ کرٮ۪م یِم فضوٗل آسہٕ، وَن حظ زیادٕ کٕم نیرن؟ تِم کامہِ کرٕ بہٕ حساب یِم مےٚ صُبح پٮ۪ٹھ وٕنیُک تام کرِ۔ وٕنی کرٕ بہٕ پننہِ جایہِ احتساب، تِمو منٛز کۄس ٲس لایقہِ کار تہٕ زیادٕ کٕم آسن؟ بہٕ دپہٕ تۄہہِ، فضوٗل کامہِ آسن۔ أسۍ چھِ کُنہِ وِزِ دیٖنٕچ کٲم تہِ کران، مگر چوٗنٛکہِ تَتھ چھَنہٕ نیت درست آسان کِہیٖنۍ، تَتھ چھُنہٕ ثوابٕے میلان۔ تَتھ چھُنہٕ ثواب میلان۔ مثال، مسلہٕ اکھ چھُ کِتابَن منٛز لیکھِتھ، اِنسان چھُ پَکان، اِنسان چھُ، أمِس، یہِ چھُ ڈَلہٕ بٔٹھۍ پٲٹھۍ پَکان، اچانک گوٚو أمِس کھۄرَس سِلِپ، یہِ گوٚو ہیٚرِ پٮ۪ٹھ بۄن تام آبَس منٛز پھٔٹِتھ۔ آب تہِ چھُ صاف، موٚکُر چھُنہٕ، یہِ کھوٚت ہیوٚر۔ نمازِ ہُنٛد وقت ووت، أمۍ سٕنٛز نماز پٔرِتھ۔ اَمہِ برونٛہہ اوس نہٕ أمِس وضوٗ۔ احناف، بہٕ چھُس حنفی مسلہٕ وَنان، مُمکِن چھُ باقین ائمہ نزدیٖک آسہِ اَتھ کینٛہہ اختلاف، لیکن بہٕ چھُس حنفی مسلک وَنان، تَمی حسابُک مسلہٕ۔ علماء کرامن پرٛژھُکھ، أمِس گوٚوا وضوٗ کِنہٕ کِہیٖنۍ؟ یہِ پھوٚٹ آبَس ہیٚرِ پٮ۪ٹھ بۄن تام۔ یہِ کھوٚت، أمۍ پٔر نماز، أمۍ سُنٛد یہِ عمل چھا جٲیِز کِنہٕ کِہیٖنۍ؟ یا دوٚیِم مثال، یہِ چھُ پکان، روٗد لوگُن زبردست، أمِس چھُنہٕ چھاتہٕ واتہٕ، یُتھ روٗد لوگُن، ہیٚرِ پٮ۪ٹھٕ بۄن تام گوٚو یہِ اوٚدُر آب ہیوٗ، پَلو وَلو ہٮ۪تھ۔ وۄنۍ آو علماء کرامن مسلہٕ پرٛژھنہٕ، وَن حظ، أمِس گوٚوا وضوٗ کِنہٕ؟ واریاہ چھِ وٕنکیٚس گردن ہلاوان، أڑۍ وَنان اۭں تہِ، لیکن ییٚلہِ شریعت کِس پیمانس پٮ۪ٹھ یہِ ترٛاونہٕ یی، اورٕ یی جواب، مفتیانِ کرام چھِ جواب دِوان، اس کا وضو ہو گیا، اس کا وضو، کیونکہ جو وضو میں دھونے کے اعضاء تھے وہ تو سارے گیلے ہو گئے، لیکن چونکہ أمِس اوس نہٕ اختیارس منٛز یہِ وضو، وضوُک ثواب میلہِ نہٕ أمِس کینٛہہ۔ وضوُک ثواب میلٮ۪س نہٕ۔ یہِ پھوٚٹ آبس غٲر اختیٲری طور۔ لیکن مسلہٕ حساب چھُ کہِ ژور اعضا یِم فرض چھِ وضوَس منٛز، تِم گژھن چھلنہٕ یِنۍ، تِم آیہِ چھلنہٕ۔ لیکن أمۍ ما کوٚر یہِ اختیارن، نیت ورٲے کوٚر أمۍ، یہِ گوٚو اچانک، ایکسیڈنٹل گوٚو یہِ۔ اس کا وضو ہو جائے گا، یہ نماز پڑھ سکتا ہے، لیکن اس کو اس وضو پر ثواب نہیں ملے گا۔ یہِ چھُ کِتابن منٛز مسلہٕ لیکھِتھ۔ تو نیکی تہِ کٔر، مگر بلا نیت کٔر، اتھ میلیو نہٕ ثواب۔ اور اگر دُنیہٕچ کٲم تہِ کرو، لیکن نیت سان کرو، تتھ میلہِ ثواب۔ یُس نہ أسۍ بظٲہِر دُنیٲوی عمل چھےٚ باسان، أسۍ چھِ باسان بس نماز تام اندر ژاے تہٕ یِہوٚے چھُ، کیٛاہ چھِ دپان، رُت عمل۔ اگر دُنیہُک کٲم تہِ اصل نیت کرو، مثال، تۄہہِ گوٚو رشتہٕ دٲری منٛز، ہمسایگی منٛز، دوستانس منٛز کانٛہہ بٮ۪مار، بہٕ چھُس تِم مثال دِوان یِم روزمرہ چھِ أسۍ، کیٛازِ أسۍ ما چھِ آسمٲنۍ ؤتھمٕتۍ؟ تی حظ، أسۍ تہِ زایہِ کٲنٛسہِ تہٕ أسۍ تہِ زیٚیہِ کانٛہہ۔ أسۍ تہِ چھِ ماس، پۄپھ، رِشتہٕ دار، ہمساے، دوس، اَمہِ حساب چھُ سورُے معاشرٕ پکناوُن۔ أسۍ ما چھُ دیٖن رہبٲنیت ہیٚچھناوان، نیٖرِو کھٔسِو کوہِ مارانس پٮ۪ٹھ، رٔٹِو کوٗنا کانٛہہ، تتہِ کٔرِو اللہ اللہ تہٕ یِہوٚے چھِ زندگی؟ نہ۔ أسۍ ووٚنُکھ پننِس گرس منٛز روٗزِو، خانٛدر کٔرِو، مٲلِس ماجہِ ہٕنٛز خدمت کٔرِو، خاندارنہِ ہٕنٛدۍ حق کٔرِو ادا، بچہِ چھِو اولادن ہٕنٛدۍ حق کٔرِو ادا، یِمن سارنٕے سۭتۍ سۭتۍ نماز، روزٕ، زکوٰۃ، یِم تۄہہِ انڈیویجول فرٲیض چھِو، تِم تہِ کٔرِو ادا، اتٮ۪تھ تہِ میلیو تۄہہِ جنت، اتٮ۪تھ تہِ میلیو تۄہہِ۔ اتھ پٮ۪ٹھ ونہٕ بہٕ واقعہ اکھ تہٕ تۄہہِ تریو تھوڑا بہت سمجھ۔ حضرت بایزید بسطامی رحمۃ اللہ علیہ اوس پننہِ وقتُک بوٚڑ بار قطب۔ مول اوسُس نہٕ کِہیٖنۍ، ماجہِ روٚچھ پولُن اور دیٖنی تربیت دِژنَس۔ مےٚ چھُ یہِ وَنُن کہِ اِنسان گَرَس منٛز روٗزتھٕے ہیٚکہِ جنت کمٲیِتھ۔ پہاڑن چھُس نہٕ کھسنٕچ ضوٚرَتھ۔ توٚروا سمجھ؟ برونٛہہ برونٛہہ کھسو، دَپان برٛونٛہمٮ۪ن صفن منٛز روزو، بہتر گوٚو تی۔ برٛونٛہمٮ۪ن صفن چھُ زیادٕ ثواب، پٔتمٮ۪ن تہِ گژھِ آرام، تہٕ بہتر گوٚو تی۔ بار بار گژھِ نہٕ یُن وَننہٕ کینٛہہ۔ تو بایزید بسطامی رحمۃ اللہ ووٚن اَکہِ دۄہ ماجہِ، مےٚ پڑھٲے وڑھٲے پوٗرٕ کٔر، وۄنۍ ہے کَرٕ بہٕ جنگلَس منٛز، گُزارٕ بہٕ کینٛہہ زندگی، وقت گُزارٕ بہٕ 5-6 ؤری، 7 ؤری، مےٚ چھُ کینٛہہ مقصدا حٲصِل کَرُن۔ ماجہِ ووٚننَس، مرحبا، نیر، ییٚلہِ ژےٚ خۄداے سٕنٛز کٲمٕے چھے کَرٕنۍ تہٕ نیر تہٕ گژھ۔ ؤری گوٚو، 2 ؤری گٔے، 3 ؤری گٔے، 4 ؤری گٔے، 5 ؤری گٔے، نہ چھِ ماجی خبر بچہٕ سٕنٛز، نہ چھِ بچہٕ سٕے خبر ماجہِ ہٕنٛز، فون مٔنٛزۍ۔ 5 وٕہٕرۍ، 6 وٕہٕرۍ چھُ یہِ اَپٲری اَکہِ دۄہ جنگلہٕ مٔنٛزۍ پَکان، أمِس اوس پَنُن گام اَپٲری یِوان۔ أمۍ ووٚن، چلو، آز چھُس بہٕ یَپٲری، بہٕ دِمہٕ ماجہِ نِش نظرا۔ یہِ ووت برابر رٲژ ہٕنٛز 2 بجہِ ووتا، 3 بجہِ ووتا۔ وٕچھِو، اَمہِ وِزِ تہِ ادب تہٕ احترام کیٛاہ اوس۔ نَتہٕ چھِنہ أسۍ پنٛنٮ۪ن گَرَن تہِ دروازٕ لَتھ دِتھ اَندَر اَژان، درٛنٛگۍ کٔرِتھ اَندَر اَژان۔ یہِ چھُنہٕ بُزرگو اِسلٲمی شعوٗر، اِسلٲمی طریٖقہٕ چھُنہٕ یہِ کینٛہہ۔ أسۍ چھُ حُکُم کہِ پنٛنِس گَرَس منٛز تہِ أژِو، سلام کٔرِتھ أژِو۔ برونٛٹھ ٲسۍ سٲنۍ بٔڑۍ، تِم ٲسۍ دَپان، ژاکھٕر کٔرِتھ أژِو، پَے گژھِ لَگُن آو ہا کُس تام۔ تہٕ أسۍ چھِ وَنان کٲشِر پٲٹھۍ، ژاکھٕر تہِ کٔر تہٕ سلام ہٕنیا تہِ کٔر، تاکہِ پَے لَگہِ نیٚبرٕ کَنہِ ہا بوٚڑ آو۔ زِٹھٮ۪ن چھُ وُنہِ تہِ عادت، ماشاء اللہ، لۄکٹٮ۪ن چھُ آسان وٕنکیٚس فونٕے اَتھس کٮ۪تھ، یِم چھِ آسان باتھ روٗمَس تہِ وٲتمٕتۍ، یِمَن چھَنہٕ پَیی أسۍ کوٚت وٲتۍ۔ تہٕ سلام ٹھُک ٹھُک کرو، پننِس گرس تہِ کرو، پننِس ماجہِ ہٕنٛدِس کمرس آسہِ آسُن، مٲلۍ سٕنٛدِس کمرس آسہِ آسُن، بٲے سٕنٛدِس کمرس آسہِ آسُن، بایہِ ہٕنٛدِس، بیٚنہِ ہٕنٛدِس کمرس آسہِ آسُن، ٹھُک ٹھُک کٔرِتھ اژو، مےٚ چھا اجازت اندر اژنس؟ کیٛاہ پتہ میون موج کتھ حالس منٛز آسہِ اَمہِ وِزِ، پلو کٔڑِتھ آسہِ، ڈُپٹہٕ آسٮ۪س تھوٚد تُلِتھ، پلو آسہِ بدلاوان، کانٛہہ پنٕنۍ ضروٗریت آسہِ پوٗرٕ کران۔ ضروٗری چھُنہٕ ہر وِزِ انسان چِٹھۍ تھایہِ، لیکن شریعتٕچ چِٹھۍ چھِ أسۍ لٲگِتھ، نہ سا ٹھُک ٹھُک کٔرِتھ أژِو۔ تہٕ أمۍ ییٚلہِ وُچھ راتُک ٹایم چھُ، ییٖتیٛاہ کٲلۍ آوُس، وۄنۍ دِما ماجہِ تکلیٖف۔ أمۍ ووٚن، صلاح چھُنہ بہتر بیٚہمو ییٚتھی، یوٚت کال تہجدُک وقت واتہِ، کیونکہ برونٛٹھ ٲس نالہِ آسان، یُتھُے آب اَتٮ۪تھ پَکہِ، مےٚ تَرِ فِکرِ، میٛٲنۍ موج ہا گٔے ہُشار۔ تہجدُک وقت ووت، کیٛازِ یہِ اوس تیُتھ ولی کامل، أمِس ٲس موج تہِ ولی۔ یہِ ؤژھ تہجد وقتس، آبُک شور یُتھُے نٮ۪بر درٛاو، أمۍ کوٚر ٹھُک ٹھُک ماجہِ۔ یُتھُے ٹھُک ٹھُک کوٚرُن، ماجہِ دوٚپنَس، میٛانہِ گوٚبرا آکھا، میٛانہِ گوٚبرا۔ نیٚچی سٕنٛدِ ٹھُک ٹھُکُک انداز پرزٕنٲیِتھ توٚر ماجہِ أنٛدرٕ کَنۍ فِکرِ، یہِ گژھِ میون کیٛاہ آسُن؟ اولاد۔ أتھۍ منٛز بیوٗٹھ، سلام دُعا گٔے، نالہٕ مٔتۍ گٔے وغیرہ کیٛاہ گٔے، پننہِ حساب ماجہِ آسہِ میوٗٹھ تہِ کوٚرمُت، نالہٕ مٔتۍ تہِ روٚٹمُت، کھیوٚمُت چھُ تا کینٛہہ، چوٚمُت چھُ تا کینٛہہ، 6 وٕہٕرۍ آو۔ اور اَمہِ پتہٕ باسیو ماجہِ، وۄنۍ ییٚلہِ 6 وٕہٕرۍ آو، أمۍ آسہِ ضروٗری پنُن مقصد پوٗرٕ۔ ماجہِ ووٚننَس، دوٚپنَس، وَن سا، ییٚمہِ کامہِ خٲطرٕ گوٚمُت اوسُکھ، سُہ کوٚرتھا پوٗرٕ؟ دوٚپنَس، موجی، 6 ؤری گٔے، وُنہِ گوٚو نہٕ سُہ مقصد پوٗرٕ۔ تہجدُک وقت چھُ۔ ماجہِ تُلہِ اَتھٕ زٕ تھوٚد۔ دوٚپنَس، میٛانہِ خۄدایا، میٛٲنۍ نیٚچی کٔرۍ 6 ؤری مےٚ نِش دوٗر اور جنگلن ہٕنٛز زندگی اختیار۔ ییٖژاہ محنت کرنوتھن، وُنہِ دیُتتھس نا سُہ مقام، ییٚمہِ خٲطرٕ یہِ درٛامُت۔ اکھ اوٚش قطرٕ ووت ماجہِ ہٕنٛدِس رۄخسارس پٮ۪ٹھ۔ بایزید بسطامیَس گوٚو سیوٚد أنٛدرٕ محسوٗس، ییٚمہِ خٲطرٕ بہٕ درٛامُت اوسُس، سُہ میلیو۔ أمِس ژوٚل أتی زبان نیٖرِتھ، خۄدایا، یہِ ژھانٛڈنہٕ خٲطرٕ بہٕ جنگلن نژان اوسُس، مےٚ کم سمجھس چھَنہٕ پَیی، سۄ نعمت ٲس مےٚ پننِسٕے کُٹھِس منٛز بِہِتھ۔ سۄ نعمت ٲس مےٚ، یعنی ماجہِ ہٕنٛز خدمت، ماجہِ ہُنٛد دُعا، ماجہِ ہٕنٛز آہ و زٲری، اَکہِ دُعا واتنو، یُتھ نہٕ 6 ؤرین ہٕنٛدۍ ریاضتن واتنو۔ مےٚ تہٕ تۄہہِ کَتہِ چھِ جنت؟ پننِس گرس منٛز۔ أسۍ کَتہِ ژھانٛڈو؟ فرض نماز، تَتھ چھُنہٕ رُکاوٹ کٕہٕنۍ۔ نفلی اعتبار، گۄڈٕ چھُ ماجہِ پرٛژھُن، ژےٚ ما چھے میانہِ خدمتٕچ ضوٚرتھ؟ اگر نہٕ تٔمِس خدمت خٲطرٕ بیٚیہِ کانٛہہ آسی، خصوٗصاً ییٚلہِ خاندار درٛامُت آسہِ، کُنی موج آسہِ، سۄ چھِ ضروٗریاتن ہٕنٛز محتاج کُنہِ وِزِ آسان۔ پونٛسَے یوت چھُنہٕ ہر کانٛہہ چیٖز کینٛہہ۔ تُہُنٛد تہٕ میون پیغمبر جناب محمد عربی صلی اللہ علیہ وسلم فرماوان، اگر بہٕ خۄفتن نماز فرض آسہٕ ہا پرناوان، پران نہٕ کینٛہہ، امام چھُس بہٕ، امام، پتہٕ دی مےٚ موج کرٛٮ۪کھ، محمد، أسۍ چھِ ونان صلی اللہ علیہ، موج ما موج چھِ موج، محمد تلا یوکُن یہِ، مےٚ چھِ چٲنۍ ضروٗرت۔ جناب رسول اللہ صلی اللہ علیہ وسلم چھِ ونان، بہٕ ژھٕنہٕ فرض نماز پھٕٹرٲیِتھ۔ ادٕ چھِ مےٚ 200 صحابی پتہٕ کنۍ نماز پران۔ گۄڈٕ چھُ حق ماجہِ ہُنٛد، نماز ہٮ۪کہٕ بہٕ دویمہِ لٹہِ بیٚیہِ قضا کٔرِتھ، بیٚیہِ پٔرِتھ۔ اور تُہۍ تہٕ بہٕ چھِنہٕ فون ہٮ۪کان ماجہِ ہٕنٛدِس آلوَس پٮ۪ٹھ پھٕٹرٲیِتھ۔ دوستس سۭتۍ چھِ کتھ چلان، ماجہِ کھوٚت شوٗش آلو کٔرۍ کٔرۍ بۄنہٕ پٮ۪ٹھ، گوٚبرا بۄن وستا، بیٚیہِ کَمہِ موٗجوٗب؟ چاے چٮ۪تا، بتہٕ پھوٚل کھٮ۪تا، فلٲنۍ چیٖز کرتا، تٔمۍ سُنٛدُے رٕژر۔ شوٗش چھُ کھسان ماجن بۄنہٕ کنۍ آلو کٔرۍ کٔرۍ، لیکن یہِ بے غٲرت تہٕ بے احساس نیٚچوٗ چھُنہٕ بۄن ہٮ۪کان پنٕنۍ دوستہٕ سُنٛد فون ژٔٹِتھ کینٛہہ۔ نامحرمن سۭتۍ کتھٕ کرُن چھُنہٕ یہِ ہٮ۪کان ترٛٲوِتھ کینٛہہ ماجہِ ہٕنٛدِ موٗجوٗب۔ أمِس کُس جنت میلہِ؟ تو یُتھ ووٚن مےٚ اتھ پٮ۪ٹھ کہِ أسۍ چھِ دیٖن زانان صرف نماز پرنُے۔ تو اگر رشتہٕ دٲری منٛز، اتھ پٮ۪ٹھ ووٚن مےٚ رہبانیت چھنہٕ کینٛہہ، انسانس چھُ گرٕ بِہتٕے خۄداے میلان۔ رشتہٕ دٲری منٛز گوٚو بٮ۪مار کانٛہہ، دوس گوٚو بٮ۪مار کانٛہہ، امہِ پتہٕ گوٚو یہِ خبرِ۔ اکھ نفر درٛاو خبرِ نیت کرنہٕ ورٲے، بیٛاکھ نفر درٛاو خبرِ نیت کٔرِتھ۔ ہُمۍ تہِ ہیٚژ خبر، رۄپیہِ 100 خرچووُن، 200 خرچٲیِن، کیلہٕ درجن نیوٗن، سنگتر درجن نیوٗن، کیٛاہ نیوٗن۔ أمۍ سُنٛد خبر تہِ ؤژھ نکھٕ، لیکن یُس یہِ شریعتُک پابند نفر، أمۍ ووٚن گۄڈَے، یہِ بہٕ یہِ 100 رۄپیہِ خرچاوان، مےٚ کیٛاہ نیت اَتھ؟ ہاں، نیت ہٮ۪کہٕ بہٕ کٔرِتھ۔ کیٛاہ سا نیت؟ کہِ فرموو محمد عربی صلی اللہ علیہ وسلم، مُسلمانَس چھِ مُسلمانَس پٮ۪ٹھ پانٛژھ حق، تَتھ منٛز چھُ اَکھ حق یہِ تہِ، ییٚلہِ سُہ بٮ۪مار گژھِ، بہٕ کیٛاہ کَرٕ تٔمۍ سٕنٛز؟ عیادت، خبر گیری، خبرِ گژھس۔ اور ییٚمہِ دۄہ بہٕ یہِ نیت کٔرِتھ نیرٕ، اَمہِ پتہٕ یُس بہٕ یہِ رۄپیہِ 100 خرچاو، اَتھ تہِ اجر۔ یُس بہٕ قدم تُلہٕ، فرمووُکھ، یُس صُبحٲے نیرِ خبرِ، 70,000 فرشتہٕ چھِ أمِس خٲطرٕ دُعا کران۔ شام تام، 24 گٲنٛٹن۔ شامس گوٚو، صُبحن تام چھِ 70,000 فرشتہٕ أمِس خٲطرٕ کیٛاہ کران؟ لیکن تیٚلہِ ییٚلہِ کیٛاہ کرِ؟ نیت، ییٚلہِ نہٕ نیتٕے کٔرٕن تہٕ تیٚلہِ چھُ آو تہِ تیُتھُے تہٕ درٛاو تہِ تیُتھُے۔ اسی لیے چھِ أسۍ کُنہِ وِزِ رشتہٕ دارن پونٛسہٕ یا خبرِ گژھُن یا تِمن پٮ۪ٹھ خرچاوُن چھُ گۄبان۔ کُنہِ وِزِ چھُ مٲلِس ماجہِ پٮ۪ٹھ خرچاوُن تہِ گۄبان، کیٛازِ اَتھ چھَنہٕ نیت آسان۔ ییٚلہِ مےٚ پَے آسہِ، اَتھ دی مےٚ بدلہٕ رۄبِ ذوالجلال، تیٚلہِ گۄبہِ نہٕ مےٚ یہِ۔ ییٚلہِ نہٕ نیتٕے ٲس، تیٚلہِ چھُ گۄبان۔ مُختٔلِف واقعات اَتھ نیتن پٮ۪ٹھ۔ اور اگر نہٕ نیت درست آسہِ، سانہِ اَصلہِ کامہِ تہِ چھُنہٕ منٛزٕ نتیٖجہٕ صحیح نیران۔ کُنہِ وِزِ چھِ أسۍ وَنان، ہے، مےٚ چھُ أمِس وُمرِ خٲر کوٚرمُت، مگر حٲصِلہ نہٕ۔ یہِ خٲر کَمہِ نیت کوٚرُتھ ژےٚ؟ یہِ گژھِ ہا مےٚ پگاہ گٔنٛزراوُن یہِ واپس؟ ہے، نہ حظ، چٲنۍ چھِ مہربٲنی۔ لا نريد منكم جزاء ولا شكورا۔ نیت گژھِ یہِ آسٕنۍ۔ مےٚ کوٚرُے ژےٚ نیکی کر دریا میں ڈال۔ مےٚ کوٚر کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ وحدہ لا شریکس۔ یہِ مےٚ واپس شُکریہ وَنہِ ہا، یہِ میون شُکُر گُزار روزِ ہا یا أمِس یاد روزِ ہا، مےٚ چھُنہٕ تَتھ سۭتۍ واسطہٕ، میں اللہ کے لیے عمل کر رہا ہوں، اللہ ہی مجھے اس کا اجر دے گا، مسئلہ ختم۔ وۄنۍ اگر یہِ تشکر کرِ، شُکُر کرِ، الحمدللہ کرِ، چلو جزاک اللہ۔ اگر نہٕ کرِ تہِ، مےٚ گژھِ نہٕ ملال گژھُن، میں تو اللہ کے لیے کر رہا ہوں۔ تو یِہے نیت چھِ کرٕنۍ، نسبت چھِ ہیٚچھناوان یِہے نیت کرٕنۍ۔ دُنیہُک کانٛہہ تہِ عمل یُس تۄہہِ بظٲہِر دُنیا چھُو باسان، اگر اصل نیت سۭتۍ کرنہٕ آیہِ، خدا کی قسم، اس پہ بھی اجر ملے گا۔ گرس منٛز چھُ انسان بِہِتھ، پنٕنۍ خاندارِنۍ، پنُن اولاد، اگر یِمن پٮ۪ٹھ احسان کرِ، مِنت تھٲو نہٕ کٲنٛسہِ، کٲنٛسی تھٲوٕن نہٕ مِنت۔ بچہٕ آو برونٛہہ کُن، اگر غٲرٕ سُنٛد بچہٕ تہِ آسہِ، انسانس چھُ ونان، بہٕ رٹہٕ ہن نالہٕ متہِ مۄنہِ زٕ ژور کرٕ ہا۔ غٲرٕ سُنٛد حظ، پننِس چھنہٕ کتھٕے۔ لیکن یہِ بچہٕ تُلنہٕ برونٛٹھ تہِ چھُ کرٕنۍ نیت۔ کیٛاہ؟ یہِ چھُ میون بچہٕ۔ ٹھیٖک چھُ، مےٚ چھُ خۄدایَن حق دیُتمُت کہِ پننِس اولادس کر صحیح تربیت۔ اور یُس یہِ محبتُک تقاضہٕ چھُ نا پننِس بچس سۭتۍ، یہِ چھُ سُنت محمد عربی صلی اللہ علیہ۔ عرب ٲسۍ نہٕ بچن سۭتۍ گِنٛدان، تِمن اوس عٲب باسان بچہٕ کھۄنہِ تُلُن۔ او، پتہٕ گِنٛدناوان ٲسۍ، تِم ٲسۍ پنُن پان جنگجوٗ سمجھان۔ تِم ٲسۍ وَنان، یہِ گوٚو زنانن ہٕنٛز کٲم، أسۍ چھُنہٕ اتھ سۭتۍ۔ لیکن یہِ سورُے سینیریو بدلوو جناب محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ حسن تہٕ حسینس سۭتۍ یُتھ محبتُک ہووُکھ کہِ لُکھ گٔے پریشان۔ اڑیو پرُژھ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ وٲتۍ ییٖتیٛاہ ؤری بچس، مےٚ چھُنہٕ اکہِ لٹہِ تہِ تُلمُت کھۄنہِ۔ فرمووُس، خۄدایَن چھے ژےٚ دِلہٕ منٛز رحمتٕے کٔڑمٕژ تہٕ بہٕ کیٛاہ کرٕ؟ تو پننِس بچس نیت کرو کہِ یہِ چھُ سُنت محمد عربی صلی اللہ علیہ وسلم، پننِس بچس گِنٛدنس سۭتۍ میلیو تۄہہِ اللہ تعالیٰ ہس نزدیٖک اجر تہٕ ثواب۔ پننِس بچس گِنٛدنس۔ پننِس اہل و عیالس پٮ۪ٹھ کٔرِو خرچ، تتھ تہِ میلیو اجر خۄدایس نزدیٖک۔ کیازِ؟ یہِ سونٛچ بہٕ، یِم چھِ خۄداین مےٚ دستہِ نگر تھٲومٕتۍ۔ بہٕ چھُس یِہُنٛد، الرجال قوامون علی النساء۔ مےٚ چھُ خۄداین مرتبہٕ دیُتمُت، بہٕ چھُس زینن وول، بہٕ کرٕ یِمن پٮ۪ٹھ خرٕچ، مِنت تھٲیِتھ نہٕ کینٛہہ، یہِ زٲنِتھ کہِ خۄداین چھےٚ مےٚ یہِ ذمہٕ دٲری۔ یہِ تہِ بہٕ اِسراف اندر اندر کٲم کرٕ، غلط خدا نخواستہ چیٖز کرٕ نہٕ اختیار کینٛہہ، تتھ سٲرسٕے رۄپیہِ چھُ مےٚ اجر میلان۔ اسی لیے فرمووُکھ کہِ فرضو پتہٕ چھُ اکھ فرض حلال کمٲے۔ یہِ چھُنہٕ عام عمل۔ بہٕ چھُس عام طور ونان یہِ جملہٕ، اور یہِ چھُس بہٕ عام طور پرٛژھان۔ ییٚتٮ۪تھ آسہِ نہٕ کم سے کم، اگر خبر کوٗتاہ گۄناہ گار سے گۄناہ گار انسان تہِ آسہِ، گیا گُزرا سے گیا گُزرا انسان تہِ آسہِ، وٕنکیٚس آسہِ نہٕ مسجدِ منٛز بے وضوٗ بِہِتھ۔ ہیٚکیٛاہ؟ نامُمکِن چھُ۔ یہِ چھُ، اللہ تعالیٰ رٔچھِن، سُہ آسہِ خباثتٕچ انتہا۔ یُس مسجدِ منٛز یی تہٕ بلا وضوٗ بیٚہہِ۔ کیٛازِ؟ أمِس چھےٚ پَے پننہِ جایہِ یہِ چھِ عبادت۔ اگر مےٚ وضوٗوَس منٛز کمی روٗز، مےٚ گژھِ نہٕ نماز صحیح۔ نماز گٔے نہٕ صحیح تہٕ خۄدایَس نزدیٖک چھُس مُجرم۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ فرضو پٲٹھۍ اکھ فرض چھُ یہِ، کیٛاہ تۄہہِ منٛز آسن واریاہ دُکاندار، واریاہ آسن مُلٲزِم پیش تہِ، واریاہ آسہِ پنُن کارٕبار چلان، یہِ تہِ آسہِ۔ بہٕ اگر تۄہہِ وٕنکیٚس قسم دِتھ پرٛژھٕ، تۄہہِ منٛز کُس چھُ صُبحٲے ہر کانٛہہ پننہِ کُرسی پٮ۪ٹھ، یۄس تہِ تٔمِس کُرسی آسہِ، باوضوٗ بیٚہوان؟ الا ماشاء اللہ آسہِ 1% نفر چھِ وٕنکیٚس تہِ۔ بہٕ دَپہٕ نہٕ اُمت چھَنہٕ خٲلی آسان، اُمت چھَنہٕ خٲلی اَمہِ نِش۔ مےٚ چھُ اکھ دوس نظرن تل، دوٚپُن، آز گٔے مےٚ یَتھ آفسَس منٛز 4 ؤری کھسان۔ کٔژ حظ؟ 4 سال تک میں بے وضو صبح اپنی کرسی پر نہیں بیٹھا ہوں۔ آز أزیُک جوان چھُ۔ کیٛازِ؟ بہٕ چھُس نہٕ حلال کمٲے عبادت زانان۔ اگر سُہ، وۄنۍ سوٗنٛچِو، ییٚلہِ سُہ باوضوٗ کُرسی پٮ۪ٹھ بیوٗٹھ، أمِس چھُ یہِ استحضار، چاہے مُلٲزِم چھا، چاہے تٲجِر چھا، مُلٲزِم چھُ رِشوت رَٹنہٕ، کیٛازِ باوضوٗ چھُنہ بِہِتھ۔ تٲجِر پیش چھُ دھوکہٕ دِنہٕ، غلط کلام کرنہٕ، اور اکثر ونان اوس مےٚ سُہ، دوٚپُن، اکثر چھُس بہٕ صُبحٕکہِ وضوٗ سۭتۍ پتہٕ عام طور ظہر تہِ پران۔ برونٛٹھ اوس گژھان یہِ مُشکِل بوزُن، کِتابن منٛز چھُنہ لیکھِتھ، واریاہن بُزرگن مُتعلق چھُ لیکھِتھ کہِ تِم حظ ٲسۍ عشاء کہِ وضوٗ سۭتۍ کیٛاہ پران؟ فجر۔ مےٚ وٕچھ پننیو گۄناہ گار چشمو، نوجوان اکھ، 25 وُہُر آسہِ ہا نہٕ، برابر وٕچھ مےٚ سُہ رمضان کٮ۪ن ٲخری 10 دۄہن اوس سُہ اعتکافس أکِس جایہِ، دوٚپُن، میں ہر دن عشاء کے وضو سے فجر پڑھتا ہوں۔ أزکِس زمانس منٛز تہِ کیوں نہیں ہو سکتا؟ آج بھی ایسے لوگ موجود ہیں۔ اور واریاہ وٕچھِم تِم تہِ جو صبح کے وضو سے عشاء پڑھتے ہیں۔ انہوں نے اپنے کھانے پر بھی کنٹرول رکھا ہے۔ تِم چھِنہٕ تِم لیز تہٕ چِپس آسان نیٚبرٕ کنہِ کھٮ۪وان۔ یُس تہِ مُشتبہ چیٖز تِمن باسہِ، صحتس خٲطرٕ مُضِر چھُ، کُنہِ تہِ اعتبار مُضِر چھُ، اس پہ بھی کنٹرول رکھتے ہیں۔ صحیح کھانا بھی عبادت ہے۔ تُہُنٛد نبی کیٛاہ اوس کھٮ۪وان، وہ دیکھو آپ۔ تُہُنٛد نبی صلی اللہ علیہ وسلم کِتھ پٲٹھۍ اوس، اگر اکھ چیٖز کھیٚیہِ ہا، بیٛاکھ رلایہِ ہا نہٕ تتھ سۭتۍ، اور اگر گرم چیٖز کھیٚیہِ ہا، ٹھنڈ رلایہِ ہا تتھ سۭتۍ، تاکہِ مزاج روزِ برقرار۔ یہ بھی عبادت ہے۔ تو أسۍ منٛز کۭتیاہ آسن تِم، یِم پننِس کارٕبار کِس جایہِ پٮ۪ٹھ کھسنہٕ وِزِ، برونٛہہ گژھنہٕ برونٛٹھ چھُ وضوٗ کران، پتہٕ چھُ صُبحٲے نیت کران فجرٕ پتے، خدایا، آز گژھٕ بہٕ پننِس مُلازمتس، آز گژھٕ بہٕ تجارتس، آز چھُس بہٕ نیت کران، میانہِ ذٔریعہٕ گژھِ نہٕ دھوکہٕ لگُن، میانہِ ذٔریعہٕ کماو بہٕ آز حلالٕے یوت۔ ییٚلہِ صُبحٲے نیت کرِ، تیٚلہِ چھُ خداے مدد تہِ کران۔ ییٚلہِ صُبحٲے آسہِ ٹھٔگلی ہٕنٛز نیت، آز دِمہٕ بہٕ فلٲنِس دھوکہٕ، آز کھٮ۪مہٕ بہٕ 10 قسم اپُز۔ شامس چھُ یہِ سیل وٕچھان، رۄپیس 50,000 گٔے، لیکن یہِ آیا یِم 50,000 حلال چھا کِنہٕ حرام چھُ، یہِ چھُ خال کانٛہہ مردِ قلندرا وٕچھان۔ رۄپیہِ 100 کموو مےٚ آزٕ، آیا یہِ رۄپیہِ 100 حلالُک چھا کِنہٕ حرامُک، یہِ چھُ خال کانٛہہ وٕچھان۔ اور حلال سۭتۍ کیٛاہ چھِ آسان؟ برکت۔ برکتُک آسہِ مےٚ یہِ واقعہ اَکہِ دۄہ بوزنومُت تۄہہِ شاید، یا بیٚیہِ کُنہِ جایہِ آسہِ مےٚ بوٗزمُت، مےٚ چھُ یاد تہِ روزان کُنہِ وِزِ، لیکن بوزناوو، اگر بوٗزمُت تہِ آسہِ تہٕ بوزو بیٚیہِ۔ اکھ نفر اوس، أمِس ٲس پنٕنۍ پیٖرن اُستادن کٔرمٕژ نصیحت، دوٚپنس، ہمیشہِ کھیٚزِ برکت وولُے، ہمیشہِ کھیٚزِ، یعنی اشارٕ اوس کہِ حلالہ کھیٚزِ، حرام نہ کھیٚزِ نہٕ۔ ترٛٮ۪ن باین منٛز اوس یہِ کُنُے۔ یُتھُے وراثت تقسیٖم گژھنُک معاملہٕ آو، أمۍ ووٚن، دوٚپنکھ، یا بایا، سورُے جایداد گٔیو تۄہی، مول موج دیٖوُن مےٚ۔ مول موج دیٖوُن۔ مےٚ ہا چھِ گٔمٕژ خدمت منٛز برونٛٹھ کوتٲہی، وۄنۍ کرٕ ہا بہٕ یکسو گٔژھِتھ یِہٕنٛز خدمت۔ باقٕے یہِ مےٚ وراثتس منٛز تران چھُ، سورُے کیٛاہ گوٚو؟ آز کیٛاہ وَنان؟ وراثت دِیِو مےٚ، مول موج گوٚو۔ مےٚ چھَنہٕ فرصت ییٖژاہ خاندارنہِ خدمت۔ الٹہٕ۔ لیکن یہِ اوس نسبت، صاحبِ نسبت لڑکہٕ، أمۍ ووٚنُس، ہے، مول موج دِیِو مےٚ۔ أمۍ لٲج مٲلِس ماجہِ خدمت کرٕنۍ، یورے پونٛسہٕ لاگُن، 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 یتھ مرحلس تام کہِ وۄنۍ لٔگۍ گرس منٛز فاقہٕ یِنہِ۔ کیٛاہ لٔگۍ؟ خاندارِنۍ چھِ آسان، اللہ تعالیٰ ہن چھُ زنان تھٲومٕژ کمزورٕے اَمہِ حساب، أمۍ لٲج أمِس شکایت کرنہِ، ہاے ہے، ژےٚ رٔٹِتھن مول موج پانس سۭتۍ، اکھ ترٛووُتھ جایداد تہِ اوٗرۍ، بیٚیہِ چھُکھ یِمن یورے لاگان، وۄنۍ ووت فاقن پٮ۪ٹھ نوبت، وٕچھ تہٕ وۄنۍ کیٛاہ گژھِ۔ کالہٕ تہِ چھُ أمِس خاندارِنۍ لاگان یِہوٚے شور، دوٚیمہِ دۄہ تہِ یِہوٚے شور۔ أمِس اللہ تعالیٰ ہس کُن کوٚر رجوع، دوٚپنَس، خۄدا، ژٕے کر برکتُک کانٛہہ نظامہ، کیٛازِ خرچات چھِ واریاہ، آمدنی چھَنہٕ تیٖژاہ۔ یہِ شوٚنٛگ خوابس منٛز، ووٚننَس کٔمۍ تام، دوٚپُس، فلٲنۍ جایہِ گژھ، أکِس کُلِس تل چھُے خزانہٕ دفن، تَتہِ چھی 100 اشرفی۔ کٔژ؟ أمۍ وٕچھ خوابسٕے منٛز، أمِس اوس نا دٮ۪ماغس منٛز، یِم 100 اشرفی چھا مےٚ خٲطرٕ حلال کِنہٕ نہ؟ أمۍ پرُژھ أمِس أتی، دوٚپنَس، برکت چھا اَتھ کِنہٕ نہ؟ یعنی حلال چھا کِنہٕ؟ أمۍ ووٚننَس خوابسٕے منٛز، أمۍ وَنَن وٲلۍ، دوٚپنَس، برکتہ چھے نہٕ۔ یہِ ووت صُبحٲے، أمِس پٔر شامت، أمۍ ووٚن خاندارنہِ، دوٚپنَس، ہے، نیر گژھ جلدی ہن کٔڑِتھ۔ دوٚپنَس، ہے، مگر مےٚ ووٚنُکھ تَتھ چھَنہٕ برکت، اس لیے گژھے نہٕ بہٕ تور۔ یہِ چھِ أمِس دۄہَس بوزناوان، ہے، گژھ، أسۍ چھِ فاقہٕ، أسۍ چھِ ہُہ۔ دوٚیِم دۄہ شوٚنٛگ بیٚیہِ، بیٚیہِ وٕچھُن خوابَس منٛز یِہوٚے نفر، فلٲنۍ کُلِس تَل چھُ بیٚیہِ أکِس جایہِ دفن خزانہٕ، نیر، تَتہِ چھے 10 اشرفی۔ أمۍ پرُژھ بیٚیہِ أمِس یِہوٚے سوال، اگر ژٕ تہٕ بہٕ آسہوس، گۄڈٕ دورہو أسۍ کھننہِ۔ دوٚپنَس، 10ن چھا برکت؟ دوٚپنَس، نہ۔ دوٚپنَس، ژھاو سا کَتھ مۄکلے۔ گوٚو بیٚیہِ یہِ تذکرٕ پگاہ، بیٚیہِ وَنیو یِہوٚے، بہٕ کَرٕ شارٹ تہٕ ٲخٕر منٛز ووٚن أمۍ اَکہِ لَٹہِ أمِس، دوٚپنَس، نیر فلٲنۍ کُلِس تَل گژھ، تَتہِ چھے اَکھ اشرفی۔ اَکھ سۄنہٕ سُنٛد پونٛڈ کٲشِر پٲٹھۍ۔ تَمہِ وقتہٕ ٲسۍ اشرفی تٔتھۍ وَنان۔ دوٚپنَس، برکت چھا؟ دوٚپنَس، آ، برکت چھے۔ بس، یہِ ووت تھوٚد صُبحٲے، ییٚتہِ أمِس ووٚنمُت اوسُکھ، أمۍ کھوٚن، اَتہِ درٛاے برابر اَکھ اشرفی۔ یہِ آو اَپٲری مارکیٹ کِنی، أمۍ ووٚن، ہے، واریاہ کال گوٚو شُرٮ۪ن وۄنۍ اَصٕل پَہَن غذا کھٮ۪نسٕے، چھُنہ صلاح بہٕ اَنہٕ گاڈٕ زٕ اَتھ، تہٕ آز نیرِ کھٮ۪ن، تھوڑا گژھن تِم تہِ خۄش۔ أمۍ ووٚن، بہتر۔ برکتُک معاملہٕ، یِم کِتابَن منٛز چھِ، یِم چھِ واقعات آسان اور یِم چھِ حقیٖقتَس پٮ۪ٹھ مبنی آسان۔ یُتھُے یہِ گَرٕ ووت، أمۍ ووٚن خاندارنہِ، رَٹھ سا۔ یِم گٔے گاڈٕ زٕ رانہٕ وۄنۍ، آز تھوڑا گَرَس شُغلا ہیوٗ گژھِ گَرَس منٛز۔ أمۍ خاندارنہِ تُج شرٛاکھ، أمۍ دیُت چاک أمِس گاڈِ شِکمَس، اَتہِ درٛاو لال۔ اَتہِ درٛاو۔ یہِ چھُ دوٚپُن، یَتھ درٛاو کیٛاہ تام یہِ کَنہِ پھوٚلہ منٛز، أمۍ دِژ نظر، دوٚپُس، ہے، یے چھُ لال۔ دوٚپُس، نیر وٕچھ، وقتُک جوہری یُس اَتٮ۪تھ چھُے، یعنی جویلر آسی، تٔمِس نِش کر قۭمَتھ۔ أمِس چھُ پنٛنہِ جایہِ انداز رۄپیہِ 1000 یی سا، 10,000 یِن سا، تہٕ وَلہٕ اَسہِ نیرِ خرچہٕ۔ یہِ گوٚو 1.5 گٲنٛٹَس چھُ یہِ سۄنہٕ رَتھ وٕچھان اَتھ ہیٖرَس، تَل تہِ تہٕ پٮ۪ٹھ تہِ۔ اور تَمہِ وِزِ ٲسۍ لُکھ ایٖماندار تہِ، اَپزیٲرۍ ٲسۍ نہٕ، دھوکہٕ ٲسۍ نہٕ دِوان۔ آز چھُو تُہۍ کالہٕ پگاہ وٕچھان، یہِ تہِ حظ گٔے ٹھٔگِل۔ چھِنہ راتھٕے اوس نِوزَن منٛز، فلٲنۍ زنانہِ نیوٗ یوٗتاہ، ییٚمۍ مردن نیوٗ یوٗتاہ، ہاں، باؤنس چیک دِژن، کیٛاہ تام ٹھٔگِل ٲس آسان۔ آز چھُ بھروسے چھُنہٕ کُنہِ پٮ۪ٹھ، دٔچھنِس اَتھَس چھُنہٕ آز کھوورِس اَتھَس پٮ۪ٹھ۔ اسی لیے چھُ مشکات شریفس منٛز حدیث پاک اکھ دپان، وقت اکھ واتہِ، اُمتس گژھِ گراوٹ ییٖژاہ کہِ ساسن لُکن منٛز آسہِ اکھ نفر کُنہِ لایق۔ ییٖژاہ گژھِ اخلٲقی اعمالن ہٕنٛز گراوٹ کہِ وقت اکھ واتہِ، ساسن منٛز آسہِ اکھ، ییٚمِس پٮ۪ٹھ انسان کانٛہہ چیٖز کُنہِ اعتبار بھروسہٕ ہیٚکہِ۔ 999 آسن یِم نہٕ کُنی لایق آسن، نہ آسن یِم دُنیہٕکۍ تہٕ نہ آسن دیٖنٕکۍ۔ کِتابن منٛز لیکھ، ایسی گراوٹ آئے گی، اور سۄ چھِ آز۔ أمۍ ووٚن، یہِ ما دی دھوکہٕ؟ دوٚپنَس، حضرت، اس ہیرے کی قیمت اتنی ہے جتنے میری پوری زندگی کا سرمایہ ہے۔ یُس ساروی کھۄتہٕ بوٚڑ جویلر چھُ اَتہِ، یہِ چھُ أمِس وَنان، یوٗتاہ مےٚ سرمایہِ چھُے، تیوٗتاہ۔ یہِ نہ ہٮ۪کہٕ نہٕ بہٕ ہٮ۪تھ، وقتُک بادشاہ ہیٚکہِ ہٮ۪تھ، بہٕ نہ ہٮ۪کہٕ نہٕ ہٮ۪تھ۔ گٔے وقتٕکۍ بادشاہَس نِش، حضرت، یہ کہاں سے لایا؟ حضرت، ایسے ہوا۔ ووٚن أمِس واقعہ سورُے۔ دوٚپنَس، ٹھیٖک چھُ۔ أمۍ دیُت پَنٕنۍ شٲہی وزیٖر، یِم چھِ شٲہی جویلر، یِم چھِ، کٔرِو سا یَتھ باضٲبطہٕ قۭمَتھ۔ دوٚپنَس، ٹھیٖک حظ چھُ، اَتھ چھُ قۭمَتھ 1000 کھچر، یِمَن سۄن آسہِ پٮ۪ٹھ۔ کٔژ؟ 100 کھچر سونے سے لدے ہوئے، یہ اس کی قیمت ہے۔ اللہ۔ کتھ پٮ۪ٹھ؟ برکتس، مٲلِس ماجہِ ہٕنٛدِ خدمتس پٮ۪ٹھ۔ اور میرا فون نہیں چھوٹ رہا ماں باپ کے بلانے پر۔ میانہِ زندگی کیٛاہ برکت آسہِ؟ ژٕ کر تہٕ ہتھ کار، مٲلۍ ماجہِ ہٕنٛز بد دعا، اگر بد دعا کیٛاہ، اکھ ژٔج تِمن نیٖرِتھ۔ میں کہتا ہوں، 5، 5 کیا، 1000 کروڑ کے مالک بن جاؤ، خدا کی قسم زندگی جہنم بنی۔ یہ لکھ کر لے لو۔ جس کے ماں باپ اس سے راضی نہیں، اس سے اللہ راضی نہیں، اس کا نبی اس سے راضی نہیں، جنت وہ سونگھ نہیں سکتا، جہنم میں اس کا جانا طے ہے۔ اور غریٖبٕے کیٛازِ چھُنہٕ؟ مول موج چھُس رٲضۍ، صُبحٲے تہِ چھُس مول تُلان نیر برکت کرنے، شامس تہِ چھُس مول تُلان نیر برکت کرنے۔ یہ جنت، اس کی زندگی، پیسے نہیں ہوں گے، لیکن زندگی اس کی جنت سے کم نہیں ہوگی۔ وٕنۍ کٔژ گاڑِ کٔمِس وول؟ أکسٕے گاڑِ وول نا شِکمس چاک وٕنۍ۔ ییٚلہِ یہِ گرٕ ووت، ہتھ کھچر ہٮ۪تھ، خاندارِنۍ ٲس پریشان یوٗت کال نہٕ یہِ یی، یُتھُے یہِ آے، أمۍ ژھُن دوٚیمہِ گاڑِ تہِ شِکمس چاک۔ اَتہِ درٛاے اِتھی زٕ بیٚیہِ۔ کیٛاہ درٛاے؟ دوٚپنَس، وۄنۍ؟ دوٚپنَس، وۄنۍ مےٚ چھِ پَے، اَمیُک قۭمَتھ تہِ ہیٚکہِ بادشاہٕے دِتھ، وۄنۍ ہیٚکہِ نہٕ دِتھ۔ یہِ گوٚو بادشاہَس نِش بیٚیہِ، دوٚپنَس، حضرت، دو اور ہیں۔ دوٚپنَس، ٹھیٖک۔ دوٚپنَس، وۄنۍ کر ژٕ قۭمَتھ۔ دوٚپنَس، وۄنۍ چَلہِ نہٕ چون قۭمَتھ کینٛہہ، وۄنۍ چَلہِ میون قۭمَتھ۔ دوٚپنَس، کوٗتاہ گژھی؟ دوٚپنَس، 200 خچر سونے سے لدے ہوئے۔ کٔژ؟ گوٚو، ترٛٮ۪ن ہیٖرَن مِلے 300 خچر سونے سے لدے ہوئے۔ اکھ میلیو مول موج، اکھ میلے تِہنٛز رضا، بیٚیہِ دیُت خۄدایَن دُنیا کھۄرَن تَل واتنٲیِتھ۔ یِتھ پٲٹھۍ ملکٕلۍ موت اِنسانَس ژھانٛڈان چھُ، تۄہہِ منٛز تہِ یا ییٚتہِ بیٚہن والٮ۪ن منٛز آسہِ مثال پگاہ مرنُک دۄہ کٲنٛسہِ۔ مثال ہیٚکہِ ٲسِتھ، مرُن چھُنہٕ ووہ ووہ، مرُن چھُ اکھ وقتِ متعین، یہِ چھُ ویٖزا، یہِ مۄکلہِ آز، پگاہ مۄکلہِ، کٲلۍکٮ۪تھ مۄکلہِ، آپ کے آفیسر آئیں گے، دُنیٲوی اعتبار چھُ آسان اِمِگریشن آفیسر، ییٚتہِ چھُ ملکٕلۍ موت، ییٚتہِ چھُ حضرت۔ اسی لیے چھُ منٛزٕ بہٕ جوک کران نا شُرٮ۪ن، دَپان چھُس، اگر بہٕ وٕنی وَنو پگاہ یِیو تۄہہِ حضرت جبریٖل علیہ السلام سمکھٕنہِ، تُہۍ کوٗتاہ خۄش گٔژھِو؟ بوٚڑ ملک چھُنا؟ دوٚپُن، اہن حظ، خۄش حظ گژھو۔ کیٛازِ ژور ملک چھِ بٔڑۍ، جبریٖل، اسرافیل، میٖکایل تہٕ عزرائیل۔ میٖکایل تہِ وَنو سمکھٕنی، دَپان خۄش گژھن، لیکن اگر دَپو پگاہ یی حضرت عزرائیل نظر دِنہِ، حالانکہ ملک چھُ یِہوٚے، یِتھ پٲٹھۍ جبریٖل ملک چھُ، یِتھَے پٲٹھۍ چھُ عزرائیل تہِ ملک۔ ہُمِس چھِ پنٕنۍ کٲم، ییٚمِس چھِ پنٕنۍ کٲم۔ اور ییٚمہِ وِزِ یِوان چھُ، اللہ اکبر، کوئی دنیا کا پردہ نہیں روک سکتا، کوئی دنیا کی عدالت نہیں روک سکتی۔ اکھ واقعہ پیوٚو مےٚ یاد، چھُ ضروٗری وَنُن۔ بادشاہ اکھ اوس بڑٕ متکبر، زبردست، غروٗر، گھمنڈ، پونٛسہٕ اوسُس واریاہ۔ غریٖبس اوس نہٕ کٲشِر پٲٹھۍ جواب تہِ سلامہِ دِوان۔ اَکہِ دۄہ گوٚوُس اِرادٕ، دوٚپُن، مثال، بہٕ چھُس یِتھ پٲٹھۍ دربار مو ییٚتہِ چھُ، یِتھَے پٲٹھۍ ووٚنُن، بہٕ تَرٕ سرینگرٕ پٮ۪ٹھ مثال جوٚم کُن۔ مجھے ایک مہینہ وہاں، انشاءاللہ، یہِ أمِس چھُ کَرُن تَتہِ پڑاو کَرُن۔ گوٚو انتظام، شیف گٔے یِتھ پٲٹھۍ أزیُک چیف منسٹر چھُ گژھان، أمِس چھِ شیف تہِ پَنٕنۍ سۭتۍ آسان، أمِس چھِ لانڈری وٲلۍ تہِ سۭتۍ آسان، أمِس چھُ پَنُن سٹاف تہِ سۭتۍ آسان، ایڈیشنل سیکرٹری تہِ سۭتۍ آسان، پھلٲنۍ پھلٲنۍ۔ أمۍ تُلۍ یِم سٲری سۭتۍ، نفر ساسا گوٚو جمع، أمۍ سُنٛد قٲفلہٕ چھُ پَکان۔ بٕتھِ چھِ 100 نفر، بٕتھِ بادشاہَس تام گژھِ نہٕ کانٛہہ واتُن، دٔچھِنۍ چھِ 100 نفر، کھووُر چھِ 100 نفر، پٔتۍ کِنۍ چھِ 100۔ کِتابہِ منٛز واقعہ لیکھِتھ، حضرت شیخ زکریا علیہ رحمہ یہِ واقعہ کِتابہِ منٛز لیوٚکھمُت۔ دَپان، أتھۍ منٛزٕے گوٚو اَکھ بَڑٕ ژھیٚنمٕتۍ پَلو لٲگِتھ، لوٗرا اَتھَس کٮ۪تھ، عصا ہٮ۪تھ، اَکھ بٕڈٕ برٛونٛہہ کَنہِ نموٗدار۔ یہِ چھُ برٛونٛہہ پَکان تہٕ یہِ چھُنہٕ جاے ترٛاوان بادشاہَس۔ یِم أمِس وۄنۍ چیف آف سٹاف اوس، آرمی سٹاف اوس، اَتہِ جنرل اوسُس، یا أمِس بٕڈَس بٕتھِ۔ دوٚپُس، "او فقیر، راستہ چھوڑ، وقت کا بادشاہ آ رہا ہے۔" دوٚپنَس، "خدا کی قسم، تب تک راستہ نہیں چھوڑوں گا جب تک اس سے ایک بات نہ کر لوں۔" مےٚ چھِ اَکھ کَتھ کَرٕنۍ تُہٕنٛدِس بادشاہَس سۭتۍ، تیوٗت کال ترٛاوو نہٕ بہٕ۔ سٲری گٔے پریشان، یہِ چھُنہٕ مانٲنی۔ دَکہٕ دی دی تہِ یہِ چھُنہٕ مانٲنی۔ مۄخصر بادشاہ تہِ گوٚو اِرِٹیٹ، ییٚلہِ اوٚڑ گٲنٛٹہٕ سڑکہِ پٮ۪ٹھ رُکٲیِکھ، دوٚپُس، "ہے، أنِوُن برٛونٛہہ کُن۔ یہِ کَتہِ چھُ؟ یہِ چھُ گُرِس پٮ۪ٹھ۔" أمۍ ووٚنُس، "السلام علیکم" حظ۔ أمۍ دیُت نہٕ جواب تہِ۔ دوٚپنَس، "مےٚ چھِ اَکھ کَتھ ژےٚ سۭتۍ کَرٕنۍ تہٕ بَس ژٕ نیر، باقٕے چھُنہٕ مےٚ ژےٚ سۭتۍ کٕہٕنۍ واسطہٕ۔" أمۍ ووٚنُس، "ٹھیٖک، وَن اَتی پٮ۪ٹھ۔" دوٚپنَس، "نہ سا، نہ، نہ، کَنَس تَل وَنَے، بیٚیہِ ہٮ۪کہٕ نہٕ باقٕے ؤنِتھ کٕہٕنۍ۔" دوٚپنَس، "تیٚلہِ؟" دوٚپنَس، "بۄن وَس۔" دوٚپنَس، "ٹھیٖک۔" یہِ ووت بۄن وۄنۍ زبردستی، دِل چھُ وَنان وۄنۍ دوٗرِ دوٗری کَرٕ ہا کَتھ، أمِس آسہِ مٔکٕرۍ پَلو، أمِس چھِ ہُہ، أمِس چھِ پرٛٲنۍ پَلو۔ یُتھُے یہِ کَنَس تَل ووت، دوٚپنَس، "بہٕ گوس حضرتِ ملکِ الموت۔" کیٛاہ گوس؟ یِتھَے پٲٹھۍ ووٚنُس، دوٚپُس، "بہٕ حضرتِ ملکِ الموت گوس بٕے، مجھے ملکِ الموت کہتے ہیں۔" دَپان یُتُے یوت اوس وَنُن، تھر تھر کیٛاہ ؤژھ۔ یِم 100 نفر گٔے، بٕتھِم 100 نفر گٔے مٔشتٕے، پٔتِم 100 نفر گٔے مٔشتٕے، پَنُن جاہ و جلال گوٚو مٔشتٕے۔ أمۍ رٔٹۍ گُلۍ زٕ، دوٚپنَس، "بَلاے لَگے زُو وَندَے، مےٚ دِتہٕ اَکھ دۄہ، بہٕ گژھٕ ہا واپَس، یُس مےٚ یہِ پَنٕنۍ سٲرٕے جایداد چھَنہ جمع کٔرمٕژ، اَکہِ لَٹہِ وٕچھِ ہا بہٕ یہِ۔ بہٕ وٕچھِ ہا یہِ مےٚ کوٗتاہ چھُ یہِ جاہ و جلال اَکہِ لَٹہِ۔" دوٚپنَس، "لا یستأخرون ساعة ولا یستقدمون۔" خۄداے سُنٛد حُکُم تہٕ فٲصلہٕ ییٚلہِ یی، نہ ہیٚکہِ اَکھ سیکنڈ پَتھ گٔژھِتھ، نہ ہیٚکہِ اَکھ سیکنڈ۔ کِتابَن منٛز چھُ لیکھِتھ، یِتھ پٲٹھۍ أمِس روح کٔڑٕکھ، یہِ پیوٚو زَن ۂچھمٕژ لوٗر چھَنہ آسان پٮ۪وان سایڈ، یہِ پیوٚو ٹاس کٔرِتھ تہٕ یہِ بنٛدٕ تہِ گوٚو أتھۍ سۭتۍ غٲب۔ اَکھ سیکنڈ۔ اور أتھۍ زمانس منٛز چھُ اکھ اہل اللہ، اللہ وول ییٚمِس وَنان چھِ أسۍ، چھِنہ؟ اہل اللہ، صاحب دل، صاحب نسبت، خۄداے سُنٛد ولی۔ یِتھ پٲٹھۍ ییٚتہِ اوس شیخ عبدالقادر جیلانی رحمۃ اللہ رحمتاً واسعہ، شیخ حمزہ مخدومی رحمۃ اللہ رحمتاً واسعہ، یُتھُے اکھ بُزرگا، أمِس یہِ درٛاو مسجد منٛز نٮ۪بر، یِہوٚے آوُس بیٚیہِ برونٛہہ کِنۍ۔ دوٚپُس، "السلام علیکم۔" دوٚپُس، "حضرت، تُہۍ کٕم؟" دوٚپُس، "بہٕ گوس ملک الموت۔" دوٚپُس، "مرحبا، مرحبا، 30 ؤری وٲتۍ مےٚ ژےٚ پیاران۔" دوٚپُس، "کیٛازِ؟" دوٚپُس، "بہٕ کرٕ ہا ملاقات پننِس رۄبِ ذوالجلالس۔" کیٛازِ موت تو اللہ سے ملنے کا راستہ ہے۔ اسی لیے حدیث پاکس منٛز چھُ یِوان، "من احب لقاء اللہ احب اللہ لقاءہ۔" یُس خۄدایس سۭتۍ ملاقات یژھِ کرُن، خۄداے تہِ چھُ تٔمِس سۭتۍ یژھان ملاقات۔ "من ابغض لقاء اللہ"، ییٚمِس کھرِ خۄدایس سۭتۍ ملاقات کرُن، "ابغض اللہ لقاءہ"، خۄداے تہِ چھُنہٕ تٔمِس یژھان ملاقات کرُن۔ ملاقات کُس یژھِ کرُن؟ ییٚمِس پاے آسہِ مےٚ چھُ برونٛہہ کُن کینٛہہ، ییٚمِس پاے آسہِ مےٚ چھِ نماز برابر حسابس، مےٚ چھِ زکوٰۃ برابر دِژمٕژ، مےٚ چھِنہٕ بدنگٲہی کٔرمٕژ، مےٚ چھِنہٕ بدکٲری کٔرمٕژ، مےٚ چھِنہٕ شراب نوشی کٔرمٕژ، مےٚ چھِ پاے مےٚ ییٚلہِ تَتٮ۪تھ بُلاوَن تَتہِ کیٛاہ گژھِ؟ عزت تہٕ احترام گژھِ، ڈانٛٹھ ڈپٹ گژھِ نہٕ۔ مثال، اَکہِ مثال، وٕنی اگر تھانہٕ پٮ۪ٹھ کٲنٛسہِ سَمن یی، أکِس مُجرِمَس چھِ پاے مےٚ آو ناد، مےٚ کوٚت بَرَن؟ یہِ کیٛاہ کَرِ؟ أمِس گژھِ خۄش تھانَس گژھُن؟ بیٛاکھ چھُ وَنان، LG صٲب، CM صٲب، PM صٲبَن حظ چھُے ووٚنمُت، ژےٚ چھُے فلٲنۍ دۄہ دِلہِ واتُن، ژےٚ چھُے ایوارڈ میلَن وول۔ یہِ پیارِ، تٔمِس گژھِ رکشک دروازَس پٮ۪ٹھ یِنۍ، مےٚ کھالہِ ہا عزتہٕ سان۔ ہُمِس کیٛاہ وَنَن؟ لٔٹھۍ دِتی ژاننَس رکشکَس منٛز تہٕ واتناونَس۔ ہُمِس تہِ درٛاو ناد، ییٚمِس تہِ درٛاو ناد۔ لیکن ییٚلہِ ہُمِس ناد مُجرِمَس نیرِ، یہِ چھُ گَرِ کِس کوٗنَس منٛز ژوٗرِ بیٚہوان۔ لیکن ییٚلہِ کٲنٛسہِ ایوارڈ دِنہٕ خٲطرٕ ناد یی، سُہ چھُ آسان خۄش تہٕ خُرم، ہے، وَل سا جلدی پَہَن، مےٚ نی تور۔ ملک الموت چھُ أمِس اورَے وَنان، مےٚ آو، ژٕ چھُکھ یُتھ اللہ تعالیٰ ہَس پسنٛد، چٲنۍ نیکی آمٕژ، خۄدایَن ووٚن مےٚ، یَتھ حالَس منٛز ییٚژھی، تَتھ حالَس منٛز کٔڑۍزٮ۪س روح۔ دوٚپنَس، گَرٕ ما دِکھ نظر؟ دوٚپنَس، نہ، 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 گَرٕ گوٚو خۄدایَس حوالہٕ، بَچہٕ گٔے خۄدایَس حوالہٕ، مےٚ نہِ ژٕ پنٛنِس رۄبَس نِش۔ دوٚپنَس، رۄبَن ووٚنُے کَتھ حالَس منٛز؟ دوٚپنَس، زٕ رکعت نماز پَرَے، یُتھُے دوٚیمہِ رکعتہِ ہُنٛد سجدٕ کَرَے، تٔتھۍ منٛز کٔڑۍزٮ۪م۔ ہۄتہِ چھےٚ موت تہٕ یہِ تہِ چھےٚ۔ أسۍ کِژھ گژھِ یِنۍ؟ اللہ اکبر۔ أسۍ گژھِ سۄ موت یِنۍ کہِ خۄداے تہِ گژھِ خۄش آسُن، رسوٗلِ خۄداے تہِ گژھِ خۄش آسُن۔ أسۍ گژھِ نہٕ خۄدا نخواستہ تِژھ موت یِنۍ، خۄداے تہِ ناراض، رسوٗلِ خۄداے تہِ ناراض، مول موج تہِ ناراض، ہمساے تہِ ناراض، دوست تہِ ناراض، رشتہٕ دار تہِ ناراض۔ سب سے رشتہ کاٹ کر یہ اللہ کی طرف جا رہا ہے، وہاں پٹائی نہیں ہوگی تو کیا ہوگا؟ انسان گژھِ ونُن، خۄدایا، ییٚمہِ دۄہ مےٚ مرنُک دۄہ آسہِ، یہِ بنٲوزِ مےٚ زندگی ہُنٛد ساروی کھۄتہٕ بہتریٖن دۄہ۔ مےٚ اگر مرنُک دۄہ آسہِ، مےٚ گژھِ نہٕ قرضہٕ کٲنٛسہِ ہُنٛد آسُن، مےٚ گژھِ نہٕ حق کٲنٛسہِ ہُنٛد آسُن، بہٕ گژھٕ سۄکھ شیہلِتھ نیرُن کٲشِر پٲٹھۍ دُنیا۔ کٲنٛسہِ ہُنٛد نہ عزتُک بار آسہِ مےٚ پٮ۪ٹھ، نہ مالُک بار گژھِ مےٚ پٮ۪ٹھ آسُن۔ لیکن یہِ کر گژھِ؟ ییٚلہِ سوٗنٛچ سمجھ کٔرِتھ زندگی گُزارو۔ اگر جانورن ہٕنٛدۍ پٲٹھۍ زندگی گُزارو، تیٚلہِ چھِ پَے۔ دانٛد ترٛوو سڑکہِ پٮ۪ٹھ یَلہٕ، سبزی وول یی کانٛہہ تہِ، یہِ دی تَتھ سبزی تھپھ۔ أمۍ پرٛژھِ نہٕ۔ ییٚتہِ آسہِ پریزیڈنٹ صٲبن صفٲیی صُبحٲے کرنٲومٕژ، یہِ کرِ أتھی پِشاب۔ یہِ پرٛژھی نہٕ کٲنٛسہِ، ییٚتہِ صفٲیی چھِ کٔرمٕژ، یہِ جانورُک یہِ زندگی۔ مُسلمان چھُنہٕ ہر کُنہِ بانس تھپھ دِوان، یہِ چھُ گۄڈٕ وٕچھان، آیا یہِ حلال چھا کِنہٕ حرام چھُ۔ ییٚتٮ۪تھ ما چھُ کٲنٛسہِ صفٲیی کٔرمٕژ، یہِ سونٛچہِ گۄڈٕ، نہ بہٕ کرٕ نہٕ یہِ موٚکُر، میانہِ سۭتۍ گژھِ نہٕ اِزا واتُن۔ نتہٕ تھایہِ یہِ منٛزس سڑکہِ گٲڑۍ کھڑا کٔرِتھ، 100 نفر چھُ پٔتۍ کِنۍ پریشان، کیٛاہ سا خۄجہِ صٲبس چھُ کۄکُر رٹُن۔ 100 نفر چھُ پٔتۍ کِنۍ دربٕدر۔ یہِ چھُنہٕ احساسٕے بیٚکِس ما واتنو مےٚ تکلیف۔ ہاں، وہی کام ہے، سائیڈ میں گاڑی لگاؤ تاکہ باقیوں کو آرام مل جائے۔ أسۍ چھُنہٕ یہِ شعوٗر تہِ کِہیٖنۍ۔ وٕنی مۄکلاوو نماز پٔرِتھ، ہُتھ دروازس پٮ۪ٹھ لاگہِ زٕ رکعت نفل کُس تام وٕنی۔ 50 نفر چھِ أنٛدرٕ ژھٹھ ژھٹھ کران، أسۍ نیرہو نٮ۪بر۔ مگر اَتٮ۪ن کیٛاہ چھُ؟ حضرت چھُ بُزرگ کُس تام، أمۍ چھِ نفل لٲجمٕژ۔ وَن حظ، یہِ چھا جٲیز؟ یہ عمل چھِ بیٚکِس تکلیف واتناوان، یہ جائز نہیں۔ آپ کو نفل پڑھنی ہے، اگلی صف میں آ جاؤ تاکہ دوسرے کو تکلیف نہ پہنچے۔ ییٚکیٛاہ جمعہ دۄہ بہٕ چھُس اکثر وَنان، برونٛہہ برونٛہہ کھٔسِو، وقت ہیوٚتُن گژھُن، گوٚو وقتُے، برونٛہہ برونٛہہ کھٔسِو۔ وۄنۍ ییٚلہِ بٕتھِ کَنۍ جاے چھِ یَلَے آسان، پَتہٕ چھُ ہُتہِ پٮ۪ٹھ نفر کھسان، اَکھ، زٕ، ترٛےٚ، سَتَن، کیٛاہ چھُ یِمَن صفن پٮ۪ٹھ یِوان لانٛگ تٲرِتھ، أمِس چھُ باسان، بہٕ کھوٚتُس گۄڈٕنِکِس صفس، مےٚ میلیو اجر۔ خدا کی قسم، کوئی اجر نہیں۔ الٹا سات صفوں پر جو سات بندوں کو تکلیف ہوئی، وہ اس کے کھاتے میں جمع ہے۔ کتابن منٛز چھُ لیکھِتھ، یُس یہِ لانٛگ ترٲوِتھ برونٛہہ چھُ پکان، یہِ چھُ جہنمہٕ کیو پُلو پٮ۪ٹھ پکان۔ اگر کھٕر گٔیَس، کوٚت گژھِ؟ لیکن غلطی کتھ منٛز؟ غلطی چھِ ہُمن برٛونٛہِم صف والہِ، یِمو نہٕ بٕتھِم جاے برابر۔ تو اس لیے بزرگو دوستو، دُنیٲوی عمل تہِ اگر کرُن آسہِ، پنٕنۍ نیت کرو درست۔ نیت آسہِ درست، دُنیاہُک عمل تہِ بنہِ ٲخرت۔ اور اگر خدا نخواستہ نماز تہِ پران چھُ، لیکن نیت چھِ کٲنٛسہِ ہاونٕچ، یہِ بنہِ أمِس جہنمُک ذٔریعہٕ۔ بنیوس نا؟ تتھ ونو نہٕ نماز کینٛہہ، تتھ کیٛاہ ونو؟ ریاکٲری۔ وہ دوسرے کو دکھانے کے لیے ہو رہی ہے، نیت ہی نہیں ہے۔ اسی لیے یُس آز پانٛژھ وقت نماز تہِ چھُ پران، یہِ چھُ دپان، میانٮ۪ن نمازن منٛز تیُتھ اثرا پثرا، أمۍ چھِنہٕ پننٮ۪ن نمازن وٕنہِ آپریشن کرنومُت کِہیٖنۍ۔ میٲنۍ نماز کیٛاہ چھِ؟ نیت سے لے کر السلام علیکم ورحمۃ اللہ تک، مےٚ گژھِ نہٕ اکھ عمل تہِ نیت ورٲے آسُن۔ مےٚ گژھِ قرآن پاک درست آسُن، مےٚ گژھِ سجدٕ صحیح آسُن، مےٚ گژھِ رکوع صحیح آسُن۔ اور فرمووُکھ، بدترین ژوٗر کُس چھُ یُس نمازِ اندر کیٛاہ کرِ؟ وٕنی مۄکلاو نا دُعا، اکھ صف تہِ چھُنہٕ آسان روٗدمُت، یِتھ پٲٹھۍ چھُ سۄنت پران۔ بہٕ چھُس دپان، زن چھُ آسان نیٚبرٕ کنہِ رۄپیہِ کرور کرور ہٮ۪تھ لُکھ پیاران أمِس، یہِ نیرِ نا نٮ۪بر، أسۍ دِموس رۄپیہِ کرور۔ حالانکہِ کامیٲبی کتٮ۪تھ چھِ؟ کامیٲبی کتٮ۪تھ چھِ؟ رزقٕکۍ فٲصلہٕ چھِ مسجد منٛز گژھان، اللہ کی طرف سے ہوتے ہیں۔ خدا کی قسم، ایک سال پورے دکان پہ رہو، نہ گژھ باتھ روٗم، نہ کر بیٚیہِ کانٛہہ دُنیہٕچ کٲم، یُتھ زن نظام بناو، پھر بھی تمہارے مقدر میں جو ہوگا، اس سے ایک دانہ بھی تمہیں علاوہ نہیں ملے گا۔ اتھ پٮ۪ٹھ گژھِ یقیٖن آسُن۔ اللہ تعالیٰ دِیِن مےٚ تہِ یِمن کتھن پٮ۪ٹھ عملہِ ہُنٛد توفیق، تۄہہِ تہِ دِیِن عملہِ ہُنٛد توفیق۔ یِم سہو خطا وٕنیُک تام گٔمٕتۍ، اللہ تعالیٰ کٔرِن معاف۔ خدایا، بناوکھ نا یہِ جمعہ سانہِ مغفرتُک ذٔریعہٕ، سانہِ خٲطرٕ رحمتُک ذٔریعہٕ، سانہِ خٲطرٕ عزتُک ذٔریعہٕ، سانہِ خٲطرٕ سربلندی ہُنٛد ذٔریعہٕ۔ اور ییٚتہِ ییٚتہِ مُسلمان پریشان، رۄبا، کرکھ نا تِم اَمہِ ظُلمہٕ ستمہٕ نِش آزاد، کرکھ نا یِم ظُلمہٕ ستمہٕ نِش آزاد۔ یا اللہ، فلسطیٖنس منٛز اَکہِ طرفہٕ پریشان، سوٗدانس منٛز اَکہِ طرفہٕ پریشان، ییٚتہِ کٔشیٖرِ منٛز نٔے نٔے فرمان نیران۔ یا اللہ، وۄنۍ چھِ أسۍ خدا نخواستہ تِم وندے ماترم تہٕ کیٛاہ کیٛاہ وننٲیِتھ سانٮ۪ن بچن چھِ وۄنۍ سانٮ۪ن ایٖمانن تہِ شاید لوٚر پار کرناوُن۔ خدایا، یِمو فتنو نِش کر سٲنِس قومس حفاظت، سٲنِس قومس کر حفاظت، سٲنۍ بچہِ بچاوُکھ ارتداد نِش رۄبا۔ یا اللہ، کفر شرک نِش بچاوُکھ، کفر شرک نِش بچاوُکھ۔ یا اللہ، أسۍ دِ پننِس ایٖمانس رٲچھ کرنُک توفیق، پننِس اسلامس رٲچھ کرنُک توفیق۔ سبحان اللہ بحمدہ، سبحانک اللہم بحمدک، نشہد ان لا الہ، استغفرک و نتوب۔